مےٚ نہٕ تھاو وقت تم خطا، تھاو تم مےٚ نہٕ تھاو۔ یا ذا العطا کر تم عطا، یا ذا العطا۔ دِتم توفیق یتھ رفیق۔ پر اللہ اکبر۔ دِتم توفیق یتھ رفیق، پر اللہ اکبر۔ وظیفہ الحمد۔ مےٚ ووٚن گۄڈٕنٮ۪تھ تہِ مولا سٕنٛدرِ چھُ، تُہۍ ؤنۍزیو نہٕ گۄڈٕنیُک بنٛد کِہیٖنۍ۔ پَتہٕ ٲسِو توتہِ قسم تہِ پالان، دَپان بیٚیہِ اَکہِ لَٹہِ۔ دِتم توفیق یتھ رفیق، پر اللہ اکبر۔ وظیفہ الحمد۔ بہرحال ذاکرن نِش بوٗزُم ذِکر اوس امیر المومنین علیہ الصلوۃ والسلام سُنٛد مُشکِل گرِ گرِ مُشکِل أمِس کھٮ۪ناوُن۔ خۄدایا واسطہٕ چھِ أمِس یہِ مُشکِل کُشا امیر المومنین سُنٛد تمام مُشکِل کٔرۍ زِ آسان۔ حاضریٖنن ہٕنٛدۍ مُشکِل کٔرۍ زِ آسان۔ تمام ملائکن چھِ خالقن تھٲومٕژ عبادت۔ کینٛہہ چھِ رکوع کِس حالس منٛز، کینٛہہ چھِ سجدٕ کِس حالس منٛز، کینٛہہ چھِ قیام کِس حالس منٛز، مگر کینٛژن چھِ عبادت ذکرِ علی علیہ الصلوۃ والسلام کرُن۔ یعنی کہ یِم خالقن ملک چھِ پٲدٕ کٔرمٕتۍ آسمانن پٮ۪ٹھ، تِمن ما چھُ کانٛہہ خطرٕ؟ تِمن نہ چھُ کھیوٚن، نہ چھُ شہوت، بالکل چھِ اللہ تعالیٰ سٕنٛز عبادت کران۔ اگر اَسہِ چھِ، اِنسان چھُ اشرف المخلوقات تیٚلہِ، ییٚلہِ یہِ اِنسانیتس پٮ۪ٹھ پکہِ۔ ییٚلہِ یہِ اِنسانیتس پٮ۪ٹھ پکہِ، تیٚلہِ چھُ اشرف المخلوقات۔ اگر نہٕ اِنسانیتس پٮ۪ٹھ پوٚک یہِ، تیٚلہِ چھُنہٕ یہِ اشرف المخلوقات کینٛہہ، بلکہِ یہِ چھُ حیوان۔ کیازِ اَسہِ چھِ مُشکِل آسان یَتھ دُنیاہَس منٛز، اَسہِ چھِ واریاہ نفسِ جہنم چھِ، خواہشات چھِ، تمام کینٛہہ چھِ۔ مگر ذاکر وَنان، ییٚلہِ تِمن سخت مُہِمات بِہِو پتھر، تُہۍ بِہِو پتھر امام سٕنٛدِ ناوٕ۔ دۄشوے چھِ امام سٕنٛدۍ، تُہۍ بِہِو سٲری پتھر، تُہۍ بِہِو سٲری پتھر۔ سٲری بِہِو امام سٕنٛدِ ناوٕ۔ سٲری بِہِو پتھر۔ بس، مےٚ چھُنہٕ واللہ ٹایم۔ ٹایم چھُنہٕ مےٚ، بِلکُل چھُنہٕ مےٚ ٹایم۔ صبر، صبر، صبر۔ بس، بس۔ کیٛازِ مولوی صٲب چھُ تشریٖف آمُت، مولوی صٲب چھُ، بس، بس، بس۔ بس، بس۔ ییٚلہِ تِمن سخت مُحبت۔ پرٛٮ۪تھ أکِس آو بدل، بدل، بدل۔ کران اوسُکھ آسانٕے۔ یُتھ ہیوٗ مُشکِل کُشا امیٖر المومنیٖن۔ پرٛٮ۪تھ أکِس آو بکار۔ پرٛٮ۪تھ أکِس آو بکار۔ خدایا واسطہٕ چھِ أمۍ سٕے مُشکِل کُشا سُنٛد۔ سانٮ۪ن مُشکِلن کٔرۍزِ آسان۔ سانٮ۪ن مُشکِلن کٔرۍزِ آسان۔ کیٛازِ اَسہِ چھِ اُمید۔ مگر ذاکر صٲبُن مےٚ اوس یاد۔ کُس مےٚ؟ تٔتھۍ شاہس، بادشاہس، عقدٕ۔ جنگِ اُحدُک تہٕ بدرُک، پتہٕ رویو بدرِ دیٖنس صُبحس قصاص۔ کیٛاہ کوٚرُکھ اَتھ میدانِ کربلاہس منٛز؟ کوٚرہَس امام حسین۔ بس، پتہٕ دِ امام سُنٛد ناو، پتہٕ دِ۔ فقیٖر چھا ییٚتہِ، فقیٖر چھا ییٚتہِ، مےٚ دِ امام سُنٛد ناو خاک۔ فقیٖر چھا ییٚتہِ، مےٚ دِ خاک۔ سٲری بِہِو امام سٕنٛدِ ناو پتھر۔ نہ، نہ، تُہۍ بِہِو، دوٚیِم دۄہ رٔٹِو بیٚیہِ پتھر۔ نہ، تُہۍ بِہِو امام سٕنٛدِ، تُہۍ بِہِو پتھر۔ صبر۔ چھُس معاف، کیٛازِ ٹایمٕچ چھَم پابنٛدی، کیٛازِ مولوی صٲبَس چھُ تشریٖف اَنُن یور۔ نہایت مۄختصر۔ تُہۍ ؤتھۍ زیو تھوٚد، درٛیٚٹھۍ مولا سٕنٛز۔ ییٚلہِ امام حسین لار ترٛٲو، مےٚ ییٚتہِ پتہٕ ییٚلہِ لار ترٛٲو امام حسین میدانِ کربلاہس منٛز۔ جنت گٔے ماتم سرا امیر المومنینس۔ تختس کوٚرُن پار۔ آو وۄنۍ آو پوٚتُر موٗد امام حسین میدانِ کربلا۔ ییٚلہِ امام حسین وُچھ خاکس منٛز امیر المومنین۔ شہادت پٮ۪ٹھ کٔرۍ امیر المومنین۔ صلى الله عليك يا أبا عبد الله الحسين.